ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آزُک سبق چھُ اَسہِ سٔتمہِ جمٲژ ہٕنٛدِ خٲطرٕ، اور سٲنِس سبقَس چھُ ناو کانٛبل۔ ٹاٹھیو بچو، اکثر تہٕ بیشتر آسیو تۄہہِ بوٗزمُت پنٛنِس زِٹھٮ۪ن نِش، پنٛنِس مٲلِس ماجہِ یا بٲیِس بیٚنہِ، یُس تۄہہِ زیُٹھ آسیو، یہِ کَتھ گٔنٛزراوان کہِ تٔمِس ہسا چھِ کانٛبٔے۔ چوٗنٛکہِ کانٛبٔے چھِنہٕ لفظ کینٛہہ، یہِ چھِ اَصلی لفظ کانٛبل۔ ٹاٹھیو بچو، یہِ کانٛبل یُس چھُ، یہِ چھُ اَکھ، اللہ تعالیٰ بچٲیِن، یہِ چھِ اَکھ لَگہِ لَتھ بٮ۪مٲرۍ، اور اَمہِ بٮ۪مارِ نِش پَنُن پان بچاونہٕ خٲطرٕ چھِ مُختٔلِف طریٖقہٕ، اور تِمو منٛز چھِ ساروِیو کھۄتہٕ بہتریٖن تہٕ افضل طریٖقہٕ کہِ أسۍ کَرو کٲم، أسۍ روزو صاف تہٕ شُد، اور یُس ترٛیش أسۍ چٮ۪مو، سُہ آسہِ خاص کر صاف۔ تہٕ ٹاٹھیو بچو، یہِ کانٛبل بٮ۪مٲرۍ چھِ سُہ بٮ۪مٲرۍ، یُس کرٛیٚہنہٕ مازَس مُتٲثِر کران چھِ، اور یہِ چھِ اَکہِ وایرس پٮ۪ٹھ وۄتھان۔ وایرس گٔے تِم چیٖز، تِم کیٚمۍ، یِم نہٕ أسۍ أچھو سۭتۍ ہٮ۪کان چھِ وٕچھِتھ کینٛہہ۔ وۄنۍ ییٚلہِ وٕچھنٕچ کوٗشِش کَرو، تیٚلہِ ہٮ۪کو أسۍ یہِ مایکراسکوپ سۭتۍ وٕچھِتھ، یِم اَسہِ لیبارٹرٛیَن منٛز، سکوٗلَن منٛز یا ہسپتالَن منٛز موٗجوٗد چھِ آسان یا کِلنِکَن پٮ۪ٹھ موٗجوٗد چھِ آسان۔ تہٕ ٹاٹھیو بچو، ؤلِو شروٗع کَرو پَنُن سبق، اور اَمہِ سبقہٕ نِش کَرو أسۍ نصیحت حٲصِل۔ نصیحت آسہِ یہِ کہِ أسۍ کِتھ پٲٹھۍ روزو اَمہِ کانٛبلہِ، اَمہِ بٮ۪مارِ نِش دوٗر، اور اَسہِ کِتھ پٲٹھۍ گژھِ اَمہِ کانٛبلہِ نِش حفاظت۔ تہٕ سُہ تھاوو أسۍ ژٮ۪تَس، اور یاد تھاونہٕ پَتہٕ کَرو أسۍ کٲم، تَتھ پٮ۪ٹھ کَرو مِنو اَن عمل تہِ۔ تہٕ ٹاٹھیو بچو، یہِ چھُ اَکھ ییٚتٮ۪تھ ڈِسکشن اَکھ ماسٹر جیَس تہٕ لٔڑکَن درمیان، اور یِم چھِ اَتھ کانٛبلہِ بٮ۪مارِ پٮ۪ٹھ ڈِسکشن کَران، اور اَمہِ ڈِسکشن سۭتۍ چھِ اَسہِ تہِ نیران مطلب، یہِ مطلب زِ یہِ کانٛبل پھٔہلان کِتھ پٲٹھۍ چھِ اور یہِ اَمہِ بٮ۪مارِ ہُنٛد جڑ کیٛاہ چھُ اور اَمیُک خٲتمہٕ چھُ کیٛاہ۔ تہٕ شروٗع کَرو، ییٚتٮ۪تھ چھِ کینٛہہ لفظ یِمَن سَمجھنٕچ کوٗشِش کَرو۔ لَگہِ لَد، علامژٕ، لیبارٹری، مٲل، موٚنٛڈمُت، شُژَر، اخلاق، مُلُت۔ ٹاٹھے بچو، یِم چھِ تِم الفاظ یِم أسۍ یاد تھاوو اور یِم اَسہِ سبقَس دوران یِن استعمال گژھن اور یِہِنٛدۍ معنی زانُن چھِ سانہِ خٲطرٕ ضروٗری۔ لَگہِ لَد گوٚو، یَتھ أسۍ وَنان چھِ، یہِ چھُ سُہ وایرس، یہِ چھُ أکِس بٮ۪مارِس پٮ۪ٹھ بیٚکِس بٮ۪مارَس تہِ لاران۔ لَگہِ لَد گوٚو، اَمیُک ژھیوٚٹ اگر بیٛاکھ اَصٕل نفر تہِ کھیٚیہِ، تٔمِس تہِ لَگہِ یہِ۔ یہِ چھُ سیم یِتھ کٔنَس، یِتھ کٔنَس آز کل کورونا وایرس چلان چھُ۔ کورونا وایرس، کووِڈ یُس چھُ، أمِس أکِس نفرَس اگر آسہِ، اَمِکۍ خطرات چھِ بیٚکِس نفرَس تہِ تَران، خطرات چھِ بیٚکِس نفرَس تہِ آسان، اگر زَن سُہ سۭتۍ آسہِ یا نزدیٖک آسہِ یا أمۍ سُنٛد ژھیوٚٹ کھیٚیہِ۔ تہٕ سیم چھُ، گوٚو کووِڈَس چھِ زیادٕ احتیاط، اَتھ چھُنہٕ تیوٗت احتیاط، اَتھ چھُ معموٗلی پٲٹھۍ احتیاط کَرُن، مگر اَتھ چھُ تھاوُن ہٮ۪س تھوڑا، اور اَمہِ ہٮ۪س تھاونہٕ پَتہٕ اِنشاء اللہ پورِ نہٕ یہِ بٮ۪مٲرۍ اَسہِ کینٛہہ۔ لَگہِ لَد، علامژٕ گٔے نِشٲنی، یَتھ أسۍ وَنان چھِ، أمِس ہسا چھُ باسان، أمِس ہسا علامژٕ باسان، أمِس ہسا چھِ کیٛاہ سِمپٹَمٕز، گوٚو تَتھ وَنان علامژٕ۔ لیبارٹری گٔے سُہ چیٖز ییٚتہِ جانٛچ کَرنہٕ چھِ یِوان مِشیٖنو ذٔریعے، مایکراسکوپ ذٔریعے یا ٹٮ۪سٹ گژھان چھِ۔ مٲل، یعنی کھٮ۪ن چٮ۪نَس نہٕ مٲل روزُن کِہیٖنۍ، رغبت نہٕ روزُن کِہیٖنۍ۔ موٚنٛڈمُت، موٚنٛڈمُت گوٚو سُہ چیٖز، مطلب، أسۍ وٕنہِ اگر کُنہِ ساتہٕ بَتہٕ کھٮ۪وان چھِ، پَتہٕ ترٛاوان چھِ مٔنٛڈِتھ ژھیوٚٹ وغیرہ ہُہ یہِ تہِ، یا تَتھ رُبِس منٛز أسۍ بَتہٕ کھٮ۪وان چھِ، سُہ چھُ آسان موٚنٛڈمُت بَتہٕ، یُس أسۍ رَلاوان چھِ، سیُن چھِ رَلاوان، رَس چھِ رَلاوان یا باقٕے چیٖز چھِ ترٛاوان، تَتھ چھِ وَنان أسۍ موٚنٛڈمُت۔ شُژُر گوٚو صاف، اخلاق گٔے پیش یُن، کَس کِتھ پٲٹھۍ یِمو پیش، اخلاقن کِتھ پٲٹھۍ یِمو پیش، یعنی اَتھ منٛز چھِ زٕ معنی، اَکھ گوٚو صاف تہِ روزُن، دوٚیِم گوٚو کَتھو طریٖقہٕ، کارو طریٖقہٕ، تہٕ تَتھ وَنو أسۍ اخلاق۔ مُلُت گوٚو مَلہٕ دار، یَتھ چیٖزَس مَل آسہِ، تَتھ چھِ وَنان مُلُت۔ تہٕ ٹاٹھے بچو، ییٚتہِ کَرو شروٗع أسۍ ماسٹر جی تہٕ لٔڑکہٕ۔ گویا کہِ ماسٹر جی تہٕ لٔڑکہٕ چھِ پانہٕ ؤنۍ ییٚتہِ کَران ڈِسکشن اور اَسہِ نیرِ اَمہِ سۭتۍ یہِ فٲیدٕ، اَسہِ تَرِ فِکرِ یہِ چھِ کیٛاہ بٮ۪مٲرۍ اَصلی۔ ماسٹر جی جاوید احمدَس کُن زِ ژےٚ ما سَے چھی خبر زِ آفاق احمد کیٛازِ چھُنہٕ آز تہِ سکوٗل آمُت؟ جاوید احمد: سر، سٲنِس گامَس منٛز چھِ واریاہ شُرۍ بٮ۪مار۔ آفاقَس تہِ وٲتۍ 5 دۄہ تَپھ تہٕ یٔڈ دود للوان۔ ماسٹر جی وَنان جاوید احمدَس کُن، جاوید احمد چوٗنٛکہِ آسان شاگرد، سٹوٗڈنٛٹ، ژےٚ ما سا چھِ پَتہ سانہِ سکوٗلُک اَکھ لٔڑکہٕ چھُ، تَس چھُ ناو آفاق، سُہ کیٛازِ چھُنہٕ سکوٗل یِوان؟ جاوید احمد وَنان چھُس، دَپان چھُس، سر، سٲنِس گامَس منٛز حظ چھِ اَکھ بٮ۪مٲرۍ اَکھ ؤژھمٕژ، تَتہِ چھِ لُکَن، شُرٮ۪ن تَپھ تہٕ یٔڈ دود کھَسان۔ ماسٹر جی، سارنٕے شُرٮ۪ن چھا یِہوٚے دود؟ ماسٹر جی پرٛژھان أمِس جاوید احمدَس، تَتہِ چھا ساروِیَن شُرٮ۪ن یِہوٚے دود؟ جاوید احمد: تِمَن چھُ أچھَن لیٚدریر پھیوٗرمُت۔ آفاق احمد اوس وَنان زِ تَس چھُ پیشابَس تہِ لیٚدُر رنٛگ، مٲل چھُس نہٕ کینٛہہ، مگر درٛۄکھ چھِس یِوان۔ جاوید احمد: اہن حظ، تَتہِ حظ چھِ لٔڑکَن، تَتہِ حظ چھِ شُرٮ۪ن گٔمٕژ کٲم، أچھَن پھیوٗرمُت لیٚدریر۔ گوٚو، یہِ تھاوو اَکھ سِمپٹم اَکھ یاد، اَکھ علامت تھاوو یاد، یہِ لیٚدریر کیٛازِ پھیوٗر أمِس، یہِ کَتھ بٮ۪مٲرِ سۭتۍ چھِ مُنسلِک، یہِ تھاوو أسۍ پنٛنِس ذہنَس منٛز۔ آفاق احمد اوس وَنان زِ تَس چھُ پیشابَس لیٚدُر رنٛگ ہیوٗ۔ گوٚو، بیٛاکھ سِمپٹمٕز تھاوو أسۍ ذہنَس منٛز کہِ اَمِکۍ سِمپٹمٕز چھِ بیٛاکھ پیشابَس لیٚدُر رنٛگ ہیوٗ پھیرُن۔ مٲل چھُس نہٕ کینٛہہ، مگر درٛۄکھ چھِس یِوان اور اَمہِ پَتہٕ چھِنہٕ بۄچھِ لَگان کینٛہہ، بلکہِ اُلٹی چھِس پھیران۔ گوٚو، یِم تہِ سِمپٹمٕز تھاوو أسۍ ذہنَس منٛز، یِم کیٛاہ چھِ، یا کیٛاہ حظ وَنان چھِ، ییٚمِکۍ سِمپٹمٕز کامبلہِ ہٕنٛز۔ سجاد احمد: سر، سٲنِس محلَس منٛز تہِ چھِ واریاہَن شُرٮ۪ن یِہوٚے حال۔ ماسٹر جی: اہن سا، دۄہَے چھُسو نا وَنان زِ صُبحُک صحتُک گژھِ خاص خیال تھاوُن، چھُنا ووٚنمُت بُزرگو، زُو اوٗر تہٕ جہان اوٗر۔ زُو اوٗر جہان اوٗر۔ تہٕ ماسٹر جی ووٚتھ یِمَن، دوٚپُن، اہن سا، بہٕ ہسا چھُس دۄہَے وَنان، أسۍ تہِ چھُ آسان تۄہہِ وَنان سکوٗلَن منٛز، صاف تھٲیِو، صاف روٗزِو، نَم کٲسِو، ژھیوٚٹ مہ ٲسِو کھٮ۪وان کینٛہہ، پَنُن ترٛیش چیٚیِو صاف۔ گوٚو، پرٛٮ۪تھ اَکھا چھُ پَنٕنۍ پَنٕنۍ ذِمہٕ دٲری نِبھاوان۔ ییٚتہِ چھُ وَنان ماسٹر جی یِمَن، دَپان، بہٕ چھُس نا وَنان دۄہَے دۄہَے پنٛنہِ صحتُک گژھِ خیال تھاوُن۔ چھُنا ووٚنمُت بُزرگو، زُو اوٗر جہان اوٗر۔ بُزرگو پرٛانیو ووٚنمُت چھُکھ، ییٚلہِ زُو چھُ، تیٚلہِ چھُ جہان تہِ اوٗر۔ ییٚلہِ صحت چھُ، تیٚلہِ سورُے دُنیا باسان اوٗر۔ مکھن لال: سر، میانہِ بیٚنہِ تہِ کوٚرُن اوترٕ دود، ڈاکٹر صٲبن ووٚن زِ أمِس چھِ کامبل۔ اَتہِ اوس بیٛاکھ لٔڑکہٕ اَکھ، یہِ ووٚتھ، أمِس چھُ ناو مکھن لال، یہِ ووٚتھ سرَس کُن، اُستادَس کُن ووٚن، دوٚپُس، سر، میٛانہِ بیٚنہِ تہِ حظ کوٚرُن اوترٕ دود، ڈاکٹر صٲبن حظ ووٚن زِ أمِس چھِ کامبل۔ جاوید احمد پھِران واپس، سر، کامبل کیٛاہ گوٚو؟ وۄنۍ چھُ اَتہِ پٮ۪ٹھ سمجھ تَرُن، یہِ کامبل چھِ کیٛاہ۔ اَسہِ یی ییٚتہِ پٮ۪ٹھ سمجھ، یہِ کامبل چھِ کیٛاہ، یہِ کیٛاہ بٮ۪مٲرۍ چھِ اور یہِ کِتھ پٲٹھۍ چھِ، اَمہِ نِش کِتھ پٲٹھۍ چھِ ہٮ۪کان أسۍ بٔچِتھ۔ جاوید احمد: سر، کامبل کیٛاہ گوٚو؟ ماسٹر جی: کامبل چھِ اَکھ بٮ۪مٲرۍ یُس ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان چھِ۔ سر وَنان، دَپان، یُس یہِ بٮ۪مٲرۍ چھِ، یہِ ہسا چھِ کَمہِ سۭتۍ پھٔہلان؟ ناصاف آب چٮ۪نہٕ سۭتۍ۔ گوٚو، أسۍ تہِ تھاوو اَمہِ چیٖزُک ذہن، أسۍ تہِ تھاوو اَمہِ چیٖزُک خیال کہِ ییٚلہِ تہِ أسۍ ترٛیش چٮ۪مو یا چٮ۪مو أسۍ گرٛٮ۪کنٲوِتھ، وۄنۍ اگر أسۍ گرٛٮ۪کنٲوِتھ ہیٚکہِ نہٕ کِہیٖنۍ وقتی طور، توتہِ گوٚژھ فِلٹریشَن کٔرِتھ آسُن، صاف شِفاف آب گوٚژھ آسُن، سُہ ہٮ۪کو أسۍ چٮ۪تھ۔ اَدَروایز اگر أسۍ ناصاف آب چٮ۪مو، اَمہِ سۭتۍ وۄتھن نہٕ یوٗت ییٖژ بٮ۪مٲرۍ کینٛہہ، بلکہِ مُختٔلِف بٮ۪مارِ چھِ وۄتھان۔ جاوید احمد: سر، اَصلی کَتھ تانَس چھِ یہِ دود کَران؟ وٕچھُن چھُ یہِ کامبل چھِ کَتھ تانَس، چھا زَنٛگہِ دود، کَلَس دود، أچھ چھا دود، یٔڈ چھا دود، یہِ چھُ وٕچھُن یہِ کَتَتھ چھِ آسان یہِ کامبل۔ ماسٹر جی: ژَکہِ چھِ یہِ جِگرٕچ بٮ۪مٲرۍ، یَتھ نا أسۍ کرٛیٚہن ماز وَنان چھِ۔ کرٛیٚہن مازَس ییٚلہِ خرٲبی گژھان چھِ، سُہ چھُنہٕ پنٛنہِ کٲم کٔرِتھ ہٮ۪کان۔ اَمہِ بٮ۪مارِ ہٕنٛز لَگ چھِ وایرس اورٕ یور تَران۔ وایرس چھِ تِم لۄکٕٹۍ مگر طاقتور کیٚمۍ، یِم نہٕ أچھو سۭتۍ بوزنہٕ یِوان چھِ۔ تہٕ ماسٹر جی وَنان أمِس، دَپان، یہِ ہسا چھِ ژَکہِ کیٚمِچ بٮ۪مٲرۍ، یہِ تۄہہِ مےٚ گۄڈٕنیتھٕے ووٚن، یہِ ہسا چھِ کرٛیٚہن مازٕچ بٮ۪مٲرۍ، یعنی جِگرٕچ بٮ۪مٲرۍ۔ تہٕ اَتھ ییٚلہِ خرٲبی گژھان چھِ، اَتھ منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ وۄتھان، یِم چھِ اورٕ یورٕ تَران، یِم چھِ تِم کیٚمۍ، یِم نہٕ أسۍ وٕچھِتھ چھِ ہٮ۪کان کینٛہہ۔ مکھن لال: سر، اِنسانَس کِتھ کٔنۍ تَرِ فِکرِ زِ شوٹھَس چھِ کامبل؟ آ، وۄنۍ چھُ اَتہِ یہِ وٕچھُن کہِ اَکھ اِنسان اگر بٮ۪مار گژھِ خۄدا نہ خاستہ، أمِس کِتھ پٲٹھۍ تَرِ فِکرِ مےٚ چھِ کامبل یا بہٕ چھُس اَمہِ نِش بٔچِتھ؟ ماسٹر جی: بوز سا گوٚبرا، اِنسان سٕنٛدِس جِگرَس چھِ واریاہ بٮ۪مارِ مُتاثر کران۔ کامبلہِ بٮ۪مارِ چھِ پانٛژھ درجہٕ۔ کامبلہِ بٮ۪مٲرِس چھِ أچھَن لیٚدریر پھیران، مٲل چھُس نہٕ روزان تہٕ درٛۄکہٕ چھِس یِوان، تَپھ چھُس کھَسان۔ یہِ بٮ۪مٲرۍ چھِ لۄکٹہِ پیشابُک تہٕ خوٗنُک ٹٮ۪سٹ کرنہٕ سۭتۍ نَنان۔ تہٕ أمِس وَنان، "ماسٹر جی، بہٕ اوسَے گوٚبرا۔" اِنسانَس ہسا چھِ واریاہ بٮ۪مارِ أنٛدرٕ آسان۔ وۄنۍ یہِ کہِ تَرِ اَسہِ فِکرِ وۄنۍ یِمو بٮ۪ماریو منٛز کُس ہِش بٮ۪مٲرۍ چھِ کامبل بٮ۪مٲرۍ۔ یُس یہِ کامبل بٮ۪مٲرۍ چھِ، اَتھ چھِ پانٛژھ درجہِ، یعنی پانٛژھ حِصہٕ چھِ اَتھ۔ نمبر پانٛژھ حِصہٕ کیٛاہ کیٛاہ چھِ، تِم پَرو أسۍ پَتہٕ۔ کامبلہِ بٮ۪مٲرِس چھِ، یُس یہِ کامبل پیٚٹھۍ پیٚٹھی یِم سِمپٹَمٕز چھِ آسان، أمِس چھِ أچھَن لٔدیر پھیران، یہِ کہِ ساتہٕ ہیٚرِ پوٚرُو، مٲل چھُس نہٕ روزان، بیٚیہِ کیٛاہ چھُس نہٕ مٲل تہِ روزان کِہیٖنۍ، بیٚیہِ کیٛاہ چھُ گژھان، درٛۄکہٕ چھِس یِوان، تَپھ چھُس کھَسان، تہٕ لۄکٹُے ییٚلہِ یہِ بٮ۪مٲرۍ، ییٚلہِ یہِ پَتہ آسہِ کَڑُن کہِ مےٚ چھا کامبل یا نہ چھا کامبل، تیٚلہِ کیٛاہ چھُ پٮ۪وان کَرُن؟ لۄکٹہِ پیشابَس تہٕ خوٗنَس ٹٮ۪سٹ کَرنہٕ سۭتۍ نَنان۔ تہٕ پیارے بَچو، ٹاٹھیو بَچو، آزُک گوٚو تۄہہِ یوٗت ہنا یہِ سبق، یہِ تھٲیِو تُہۍ یوٗت ہنا یاد۔ اَتھ منٛز چھِ خاص یِم کَتھ کہِ یہِ چھِ جِگرٕچ بٮ۪مٲرۍ اور یہِ چھِ اَکھ وایرَس، یہِ چھِ اَکہِ تانہٕ پٮ۪ٹھ بیٚکِس تانَس تَران، یا اگر أکِس ژھیوٚٹ ویوٚٹ کھٮ۪مو، یہِ تَرِ أکِس اِنسانَس پٮ۪ٹھ بیٚکِس اِنسانَس۔ تہٕ سِمپٹَمٕز چھِ اَمِچ خاص کر تَپھ کھَسُن، مٲل کَم سَپدُن، یا پیشابَس لٔدریر پھیرُن، یا کیٛاہ وَنان چھِ أسۍ، أچھَن لٔدریر پھیرُن۔ یِم زٕ ترٛےٚ سِمپٹَمٕز چھِ اَسہِ، یِم علامژٕ چھِ اَمِچ، یِم تھاوو أسۍ یاد۔ اور ساروِیو کھۄتہٕ یہِ تھاوو أسۍ یہِ یاد، یہِ بٮ۪مٲرۍ کَمہِ سۭتۍ چھِ وۄتھان؟ یہِ چھِ ناصاف آب چٮ۪نہٕ سۭتۍ وۄتھان۔ اور ناصاف آب چٮ۪مو نہٕ أسۍ کینٛہہ، بلکہِ أسۍ چٮ۪مو گرٛٮ۪کنٲیِتھ آب، یا چٮ۪مو أسۍ فِلٹریشَن کٔرِتھ آب، صاف شفاف آب چٮ۪مو، اَسہِ پورِ نہٕ کانٛہہ بَلاے۔ دِیِو آزُک اِجازت۔ آز کِس حِصَس منٛز پوٚر اَسہِ یوٗت ہنا۔ اِنشاء اللہ دوٚیِم یہِ سبق کَرون أسۍ دوٚیمِس حِصَس منٛز کَمپٕلیٖٹ۔ توٚتام دِیِو اِجازت۔ اللہ حافظ۔